بِہِو۔ بچہِ خاص کٔرِتھ مہ ییٖنو یُتھ لول، یِمن چھِ وۄنۍ ترٛاوان وتن پٮ۪ٹھ، 5 رۄپیہِ چھِو یِمن دِوان کُرکُرے خٲطرٕ۔ یی چھا تُہُنٛد محبت؟ یِہے چھا تُہٕنٛز بٔڑ بار ڈیولپمنٹ؟ یِہے چھا تُہٕنٛز علم؟ یِہے چھُوا تۄہہِ عقل؟ نہ، تۄہہِ تَریو نہٕ فِکرِ، ییٚلہِ سہلابس منٛز تۄہہِ یاد چھُو، ییٚتھۍ محلس خاص کٔرِتھ، یوٚتام پتہٕ کھۄرن تل ووت، پتہٕ درٛاے پانے، نہ ٲسۍ پتہٕ پلو، نہ ٲسۍ پتہٕ بانہٕ، نہ اوس پتہٕ کھۄربان، نہ اوس پتہٕ کانٛہہ چیٖز۔ یِتھے پٲٹھۍ چھُ یہِ سہلاب وٕنکیٚس پکان۔ یہِ سہلاب چھُ وُنہِ دوٗر دوٗر تۄہہِ باسان، مگر ییٚلہِ یہِ تۄہہِ یوٚتَتھ واتِوٕ، تۄہہِ تَرِوٕ اَمیُک اندازٕ پانے فِکرِ۔ تہٕ اَمہِ پتہٕ چھُس بہٕ بیٛاکھ اعلان کران، أسۍ چھِ کاکہٕ پورکی، أسۍ چھِ کاکہٕ پورٕچ برادری، أسۍ چھِ تۄہہِ وَنان، اگر حالات تِژھٕ سپدے، گرو منٛز بنیو نہٕ نٮ۪بر، پیوٚو نہٕ نیرُن، اَسہِ نسا چھُنہٕ وۄنۍ نیرنُے، گرُک خاندار تہِ ہیٚکہِ نہٕ نیٖرِتھٕے۔ تَتھ صوٗرتَس منٛز چھِو تۄہہِ سٲنۍ فون نمبر گۄڈَے، ہمسایَس ہیٚیِو، یا اگر نہٕ کٲنٛسہِ آسہِ، سُہ نِیہِ اَسہِ نِش وٕنکیٚس یہِ فون نمبر۔ ٲلوَن ہُنٛد سبزی یا توٚمُل، یِمَن دۄن چیٖزَن ہِنٛدِ خٲطرٕ ہیٚکِو تُہۍ اَسہِ وقتِ سختی وِزِ فون تہٕ رٲبطہٕ کٔرِتھ۔